ورحمۃ اللہ وبرکاتہ۔ بہٕ وَنہٕ کۭتۍ گٔے اَتھٕ ہاوان، یہِ چھُ دُنیا تاوان۔ تدبیٖر کران عمر مالہِ رٲوٕم، تقدیٖر آم نہٕ وَنے۔ یی لٲنۍ لیوٚکھنم لوحِ محفوٗظس تہِ، یہِ چھُس نکھٕ والان۔ ساسہٕ بٔدۍ اندیشہِ لٔگِم یتھ پانس کُن تہِ نہ لوٚگُس واتنے۔ پھوٚرُم ابلیٖس لٔدِتھ لوٗرنس، تمہِ دادِ چھَس نہٕ بلان۔ مدن وارس بہٕ پرارس سبزارس، نٔیِس تان آو نوٚو رنگ پھوٚل نو بہارس۔ قُمیر کوتُر تہٕ کستوٗر انتظارس، کران چھِ نالہٕ زٲری تس لالہٕ زارس۔ چھےٚ کیٛاہ تس کامرٲنی سروِ قدس، صفت چھِ بے حدس لا حدس۔ سُہ کس سنا ہی مدُن یی دردس، تٔمِس کانٛہہ طوطہٕ واتہِ نہٕ گُفتارس۔ پٔزۍ پٲٹھۍ واتہِ نہٕ گُفتارس کانٛہہ اکھا نبی مۄختارس۔ سلام نبی مۄختارس صلی اللہ علیہ وسلم تمام عاشقن ہٕنٛدِ طرفہٕ۔ تہٕ پتہٕ یتھ جمِ غفیرس، یُس شہرِ خاصس اندر رحمان صٲبِ ڈار رحمتہ اللہ علیہ سٕنٛدِس عرسِ مبارکس پٮ۪ٹھ ییٚتٮ۪تھ جمع گوٚو گاسمال پارکہِ منٛز، چوٗنٛکہِ أسۍ ٲسۍ یہِ دۄہے روزس نکھٕ مناوان تہٕ اَسہِ چھِ کینٛہہ سختی گژھان، تَمہِ کِنۍ چھِ أسۍ تَمہِ علاقٕکۍ تہِ، تِمن لولہٕ والٮ۪ن ہٕنٛدۍ تہِ معذرت خواہ۔ مگر آز ییٚمہِ وِزِ اَسہِ یہِ پارکہِ منٛز کوٚر تہٕ یَتھ منٛز گوٚو اکھ چیٖز، جمِ غفیٖر چھُ، یہِ چھُ سورُے ژٔسِتھ وٕنکیٚس پارک آمٕژ، ییٚتہِ ساسن ہٕنٛدِس تعدادس منٛز لُکھ چھِ۔ اَمہِ عقیٖدتُک احترام کران زِ یہِ صوفیا کرام اَسہِ نِش پنٕنۍ شٲعری قرآنی صوٗرتس منٛز پیش کٔرِتھ گٔے۔ تہٕ آز سٲنۍ یِمن عام فہم لُکھ ونان چھِ، یِم ہسا چھِ فنکار، گٮ۪ون وٲلۍ، مگر أسۍ چھِ یِمن واز خوان صوٗرت اختیار کران، کیازِ یِم چھِ اَسہِ تام عشقٕچ کتھ واتناوان، قرآنٕچ کتھ واتناوان۔ چوٗنٛکہِ ییٚتہِ پرٛٲنِس دورس منٛز اوس نہٕ ییٚتہِ عربی یُک خاص فہم لُکن کینٛہہ، تہٕ تَمہِ وِزِ کٔر یِمو زبردست محنت۔ یِمو ووٚن، دوٚپُکھ، "کل من علیہا فان، فبأی آلاء ربکما تکذبان"۔ یِتھ کٔنۍ پتہٕ رحمان ڈارن ووٚن، بہٕ وَنہٕ کۭتۍ گٔے اَتھٕ ہاوان، یا چھُ دُنیا تاوان۔ یِمو کوٚر یہِ وٮ۪ژنو، نفسٲنیت چھُ نۄقصان دیٖنس، تتھ زٔمیٖنس بَوِ نہٕ پھل۔ نفس مالی دِتنم تورے میٖنِتھ، گژھکھ اَے ژیٖنِتھ کرکھ نہٕ کھوت۔ نفسو کَوٕ چھُکھ ہرنٕنۍ ڈالہٕ دِوان، کٔرۍ زِ کیٛاہ؟ مرنہِ گرِ۔ یہِ چھُ، یُس نفس، یہِ دُنیا، یہِ سورُے، یہِ چھُ حقیٖقت، مگر سۄ حقیٖقت چھَنہٕ یۄس پتہٕ تَتہِ بکار آسہِ یی، ییٚتہِ آسہِ سارنٕے ہٕنٛدۍ اَتھٕ خٲلی۔ کیٛازِ؟ سرٛانہٕ گوٚر چھُ یہِ سورُے چھٔلِتھ نِوان تہٕ موت چھُ اِنسانَس مٔہِتھ نِوان۔ پتہٕ چھُ تَتہِ لگان اکار تہٕ بکار پنُن عمل۔ تہٕ یہِ صوٗفی شٲعر، یِم بُزرگ آیہِ اَسہِ یِہوٚے شیٚچھَتھ تہٕ تٔتھۍ مدِ نظر سُے سلسلہٕ قٲیِم تہٕ دٲیِم تھٲیِتھ آز کوٚر اَسہِ ییٚتہِ 21 جُلے رحمان صٲبِ ڈار صٲبُن رحمتہ اللہ علیہ سُنٛد عُرُس تہٕ یَتھ منٛز جمِ غفیٖر آو۔ ییٚتہِ یُس یہِ ڈِسپلن روٗد، اَتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ چیٖز آزُک دور، یُس یہِ سوشل میٖڈیا، یِتھ کٔنۍ تُہۍ وٕنکیٚنَس مےٚ برونٛٹھ کَنہِ کھڑا چھِو، کینٛژھا چھُ لایِو گژھان، کینٛژھا چھُ کیچ گژھان، کینٛژھا گژھِ ایڈِٹ، یہِ سورُے چھُ سوشل میٖڈیا۔ تَتھ چھُ واریاہ زور۔ تہٕ اَمہِ زورٕ سۭتۍ یۄس کَتھ مےٚ گَرِ کُٹھِس منٛز کٔر، سۄ وٲژ وٕنکیٚس عالمِ آبَس تام۔ یہِ سورُے شہر آو ییٚتٮ۪تھ ژٔسِتھ۔ مگر اَتھ منٛز چھُ یِمَن چَنلہِ والٮ۪ن ہُنٛد زبردست، یہِ ہسا یہِ، اَتھٕ۔ مےٚ چھُ باسان، مےٚ چھُ وَنان، یِم ٲسۍ مےٚ راتھ دۄہ کنٹِنیوسلی فون کران، یِمَن اوسُس بہٕ یورٕ کَتھ سوزان، یِم ٲسۍ سجٲوِتھ واپَس دِوان۔ تہٕ یہِ سورُے کٔر یِمو محنت۔ بہٕ چھُس یِمَن چَنلہِ والٮ۪ن ہُنٛد، تمام فردن فردن ہُنٛد زبردست، یِم صوٗفیزم کِس ناوَس پٮ۪ٹھ پننہِ چَنلہِ چلاوان، یِہُنٛد زبردست شُکُر گُزار۔ تہٕ تَمہِ پَتہٕ چھُس بہٕ فنکارَن ہُنٛد، گلوکار سما سوسایٹی رحیم صٲب سوپور، تِم ؤتھۍ سوپور پٮ۪ٹھ پانٛژھ ٲٹھ پارٹی ہٮ۪تھ، تِہُنٛد چھُس بہٕ شُکُر گُزار۔ ییٚتہِ آیہِ بٔلۍ پایہِ فنکار کٔشیٖرِ ہِنٛدۍ، تِمو کوٚر پننہِ فنُک مُظٲہرٕ۔ چوٗنٛکہِ آز اوس کلچرل اکیڈمی سیکرٹری موٗدمُت، کلچرل اکیڈمی ہیٚکہِ نہٕ کانٛہہ تہِ معاونت کٔرِتھ، مگر مےٚ توٚر فِکرِ کہِ أسۍ چھِ یِتھ کٔنۍ أسۍ پننِس جسمس کھٮ۪ن چھِ دِوان، مگر روحٕچ چھِ أسۍ بے خبری۔ اصل کھٮ۪ن روحس چھُ الگ کھٮ۪ن، جسمس چھُ الگ کھٮ۪ن۔ روحس یُس اَسہِ کھٮ۪ن دِوان، تٔمی روحن کوٚر آز سپورٹ تہٕ اَسہِ دیُتُن غٲبی امداد۔ سُہ غٲبی امداد ہٮ۪تھ وٲتۍ أسۍ یوٚتَتھ، سُہ سارنٕے ہٕنٛدۍ دِل گٔے شاد۔ یہِ سورُے شہر چھُ ژٔسِتھ آمُت۔ أسۍ چھِ ییٚمہِ پبلِکٕکۍ، ییٚمہِ محلٕکۍ زبردست شُکُر گُزار۔ أسۍ چھِ دانا مزار کٮ۪ن تِمن نوجوانن شُکُر گُزار، یِمو روزس پٮ۪ٹھ تَتہِ پوٗرٕ دۄہس لُکن ترٛیش دِتھ، یہِ تِمن وَتھ ہٲو کہِ اَسہِ ہسا چھُ پارکہِ منٛز کوٚرمُت۔ تِمو کوٚر پنُن کنٹریبیوشن۔ ییٚتہِ یُس محلہٕ چھُ، تِمو کٔر ترٛیش کنٹریبیوشن، ڈِسپلن تھووُکھ مینٹین۔ ییٚتیُک کنسرن SHO صٲب چھِ، وکیٖل صٲب، یِمو زبردست تعاوُن دیُت۔ میونسپیلٹی کوٚر دۄن ژۄن دۄہن لگاتار یتھ پارکہِ صفٲیی، روزس کٔرٕکھ صفٲیی۔ أسۍ چھِ تِہنٛدۍ شُکُر گُزار۔ ییٚتہِ چھِ أسۍ ژےٚ خۄداے سا کٔرنَے پاور ڈیولپمنٹ ڈپارٹمنٹٕکۍ زبردست شُکُر گُزار۔ اِوٕن کلچرل اکیڈمی تہِ دِژیو اَسہِ پنُن سپورٹ، چوٗنٛکہِ سُہ گوٚو کینسل، تَمہِ خٲطرٕ چھِ أسۍ معذرت خواہ۔ تہٕ مگر تِمو تہِ دیُت، تِمو تہِ کَرے بھرپوٗر کوٗشِش۔ انفارمیشن ڈپارٹمنٹ روٗد اَسہِ سۭتۍ سۭتۍ۔ ریڈیو کشمیٖرن کٔر اناؤنسمنٹ، شہر بیٖن چلوکھ وغیرہ چلوکھ، یِتھ کٔنۍ ووت یہِ پروگرام تۄہہِ تام۔ أسۍ چھِ تمام شہرِ سرینگر کٮ۪ن لُکن ہُنٛد، یِم بلا مذہب و ملت یوٚتَتھ وٲتۍ تہٕ ڈِسپلن تھووُکھ مینٹین، تہٕ یہِ رحمان صٲبِ ڈار سُنٛد سۄ کَتھ دوٚپنکھ، تدبیٖر کران عمر مالہِ رٲوٕم، تقدیٖر آم نہٕ وۄنی، یی لٲنہِ لیوٚکھنم لوحِ محفوٗظس، تی چھُس نکھٕ والان۔ یہِ چھُ تَمہِ وِزِ یہِ شعر لگان بکار، ییٚلہِ اِنسان تمام تگن گٔریو نِش ؤسِتھ چھُ آسان پیوٚمُت، پتہٕ چھُ ونان، یہِ چھُ تقدیٖرٕچ کھیل۔ پتہٕ چھُ ونان، یقیٖناً چھُ یہِ خۄدا تہٕ رسوٗل صلی اللہ علیہ وسلم یہِ کاینات چلاوان۔ سٲنۍ تگن گٔری چھنہٕ، سانہِ چھِ توبٕچ ضروٗرت، دُعاہٕچ ضروٗرت۔ أسۍ کرو یِہوٚے دُعا کہِ اللہ تعالیٰ کٔرِنۍ یتھ شہرس، یتھ گامس، یتھ کشمیٖرس، یتھ علاقس سارنٕے مُشکلن آسان۔ آمین۔ یِمن نہٕ کانٛہہ، تِمن کٔرِنۍ پنُن سایہِ، آمین۔ یِمن کٔرِنۍ پنُن، یہِ کٔرِنۍ اَسہِ ناگہٲنی بلایو نِش رٔچھِنۍ، حٲدثاتو نِش رٔچھِنۍ۔ باقٕے کرو أسۍ والسلام، سارنٕے ہُنٛد شُکریہ۔ والسلام علیکم ورحمۃ اللہ۔